Bismillahirrahmanirrahim. Assalamu alaikum wa rahmatullahi wa barakatuh. Bacho, aaj ummeed to is sari theek bachan. Is raat karav is comparison of different fractions. Yani raat sirf lecture par raat atmos bushav is. Agar is aur different fractions asan de to masan compare kar yani kus fraction ch bigger kus smaller. Ya kam ze fraction ch equal ya equivalent fraction. آج سن اگر تھی پن کتاب وچو پیج 56 پیج 56 اس مز کوسچن نمبر 2 دیٹ از کلر ٹو شو ایکویلنٹ فریکشنز اس چھ اور دیت ڈیفرنٹ یم زن تھنگس اور ڈیفرنٹ فگرز یونز اس فریکشن چھ کرین اس سپوز زز فگر چھ اس دیت دیٹ چھ اس کرن کلر to show equivalent fraction. Suppose yet s hayet gondish figure ch 1 by 2 do yim ch 2 by 4 and s yim ch 1 by 2 is current color. That means you see figure ch it is divided into 2 s yim ch x part is current color. So 1 by 2 in yath kore s 1 by 2 is color. You see do yim ch figure ch it is divided into 4 equal parts and we have to color 2 parts. In is agar dun part and color karo اگر اس یت یم ز پان ون وچو کیم ز فگر یعنی یت تہ کور اس یم کس نسبس کلر یت تہ کور یم کس نسبس کلر دیٹ مینز یوس 1 بائی 2 تہ 2 بائی 4 یعنی اٹ از سیم فریکشن اٹ از ایکول فریکشن اور اٹ از ایکویلنٹ فریکشن یعنی 1 بائی 2 تہ چھ یم فگر ہن تیتھی پارٹ یوتہ 2 بائی 4 چھ یم دیم فگر ہن سو 1 بائی 2 اینڈ 2 بائی 4 دیز آر ایکویلنٹ فریکشن تاز اگر اس سمپلیفائی کرون یہ ہش فریکشن اٹ ول بیکم ایکول ٹو 1 بائی 2 اتھے پاٹھ اس پارٹ بی اتھے چھ اس ز سرکل اکھ سرکل چھ آمت ڈیوائڈ کرنے انٹو 8 ایکول پارٹس تو بیاکھ سرکل یوزن چھ اٹ از ڈیوائڈڈ انٹو 4 پارٹس 4 ایکول پارٹس یت چھ اس کرون کلر کتھ 2 بائی 8 دیٹ مینز یمو آؤٹ آف دیز 8 اس چھ کن تہ دون پارٹن امکن کرون کلر سپوز اس کرو number 1 and number 2 yani we have make two parts of it colored ne 2 by 8 yet karo is color is karo 1 by 4 that means yemo zoro must is karo ek is part is color ne agar is yem ze part pon combine karo ye ban barabar yutu yuta yemo ki 1 by 4 so 2 by 8 to 1 by 4 amche equivalent fractions em pachhe bacho heshun addition of fractions agar is suppose fraction chit dit گۄڈٕ کَرو أسۍ دۄن فرٛٮ۪کشَنَن ہُنٛد تٕہٕنٛز بُکہِ پٮ۪ٹھ چھِ اَسہِ دِتھ ترٛےٚ ترٛےٚ فرٛٮ۪کشَن سَپوز گۄڈٕ کَرو أسۍ ہیٚچھو أسۍ فرٛام سِمپٕلَر وَنٕز فار اٮ۪کزامپٕل أسۍ نِمو اَسہِ چھِ 1 بَے 4 تہٕ 2 بَے 4 اگر اَسہِ دۄن فرٛٮ۪کشَنَن اٮ۪ڈ چھِ کَرُن اَتہِ کیٛاہ کَرو أسۍ سَپوز وی ہیو ٹُو اٮ۪ڈ دٮ۪م أسۍ ترٛاوو منٛز پَکہٕ پٕلَس ساین اٮ۪ڈِشَن کِتھ پٲٹھۍ چھِ أسۍ فرٛٮ۪کشَنَن کَران اگر یِمَن دُشوَین فرٛٮ۪کشَنَن ڈِنامنیٹَر چھِ اِکوَل ییٚتہِ چھِ أسۍ وٕچھان دُشوَین چھِ فرٛٮ۪کشَن چھِ ڈِنامنیٹَر 4 یہِ 4 نیرِ کامَن یِتھَے پٲٹھۍ نیوٗمریٹَن کَرو أسۍ پانہٕ ؤنۍ ایڈ دیٹ اِز 1 پٕلَس 2 1 پٕلَس 2 سُہ گوٚو برابر 2 پٕلَس 1 اِز 3 بَے 4 یعنی یِہُنٛد ایڈِشَن گوٚو 3 بَے 4 یا یِتھ پٲٹھۍ چھِ اَسہِ سَپوز 2 بَے 3 پٕلَس 1 بَے 3 یعنی اَسہِ چھِ دۄن فرٛٮ۪کشَنَن کَرُن ایڈ یِمَن ڈِنامنیٹَر چھِ سیم ییٚتہِ کیٛاہ کَرو أسۍ ڈِنامنیٹَر نِمو أسۍ کامَن 2 پٕلَس 1 2 پٕلَس 1 دیٹ اِز 3 ڈِوایڈِڈ بَے 3 سُہ گوٚو برابر 3 وَن زار 3 3 وَن زار یعنی 3 بَے 3 مطلب گوٚو ترٛیو منٛز ترٛےٚ سُہ گوٚو برابر یعنی اگر اَسہِ کُنہِ چیٖز چھِ کٔرمٕتۍ ترٛےٚ ہیٚس ترٛٮ۪نوَے چھَس بہٕ دِوان ژےٚ دیٹ مینٕز مےٚ دیُت سورُے چیٖز یعنی ہول تھِنٛگ دیٹ مینٕز 3 بَے 3 اِز 1 وۄنۍ اگر أسۍ یِتھ پٲٹھۍ سَپوز 2 بَے 4 1 بَے 2 اَسہِ چھِ یِمَن کَرُن اٮ۪ڈ ییٚتہِ چھِ اَسہِ باسان یِہٕنٛدۍ ڈِنامنیٹَر چھِنہٕ سیم کِہیٖنۍ اَمہِ خٲطرٕ کیٛاہ کَرو أسۍ گۄڈٕ کَرو أسۍ سِمپٕلِفاے یہِ فرٛٮ۪کشَن سُہ کِتھ پٲٹھۍ کَرو أسۍ یُس 2 بَے 4 چھِ 2 وَنٕز آر 2 2 ٹوٗز آر 4 یعنی یہِ گژھِ یِتھ پٲٹھۍ أسۍ سِمپٕلِفاے کَرُن یہِ بَنہِ 1 بَے 2 اَتھ کَرو أسۍ اٮ۪ڈ یہِ چھِ آلرٔڈی اَسہِ سِمپٕلِفاے کٔرِتھ 1 بَے 2 یہِ گوٚو برابر تِکیٛازِ ڈِنامنیٹَر چھِ اَسہِ سیم أسۍ نِمو کامَن ڈِنامنیٹَر 1 پٕلَس 1 یعنی نیوٗمریٹَر کَرو پانہٕ ؤنۍ ایڈ 1 پٕلَس 1 اِز 2 ڈِوایڈِڈ بَے 2 دیٹ میٖنٕز ییٚلہِ ہیوٗوُے نمبر آسہِ نیوٗمریٹَر تہٕ ڈِنامنیٹَر یہِ چھِ سۄ برابر 1 یعنی یِتھ پٲٹھۍ وٕچھ اَسہِ دۄن فرٛٮ۪کشَنَن کِتھ پٲٹھۍ چھِ أسۍ اٮ۪ڈ کَران تَمہِ خٲطرٕ کیٛاہ چھِ اَسہِ تھاوُن یاد اگر ڈِنامنیٹَر ٲسۍ سیم تیٚلہِ کیٛاہ کَرو أسۍ
اکھ ہیوٗ ڈِنامنیٹر نِمو أسۍ کامن نیوٗمریٹن کرو أسۍ پانہٕ ؤنۍ ایڈ. یِتھ پٲٹھۍ چھِ یِوان ایڈ کرنہٕ فریکشنن. وۄنۍ اگر سپوز اسہِ چھِنہٕ اورٕ دِتھ ڈِنامنیٹر چھِنہٕ سیم کینٛہہ سے اسہِ چھِ 1/2 + 1/3 اسہِ چھِ یِمن پانہٕ ؤنۍ ایڈ کرُن. اتہِ کِتھ پٲٹھۍ چھِ أسۍ ایڈ کران؟ اسہِ چھُ کرُن گۄڈنِکِس نیوٗمریٹرس دوٚیمہِ کِس ڈِنامنیٹرس سۭتۍ ملٹِپٕلاے. 1 + 3 = 3 + یعنی منٛز باغ چھِ اسہِ پٕلس ساین. یِم نیوٗمریٹر یُس زن دوٚیمہِ فریکشن ہُنٛد نیوٗمریٹر چھِ اتھ دِمو أسۍ ملٹِپٕلاے گۄڈنِچ فریکشن ہِنٛز ڈِنامنیٹرس سۭتۍ. 2 × 1 = 2 شاباش. ڈِوایڈِڈ باے ڈِنامنیٹر یی یِمن ڈِنامنیٹرن ہُنٛد ملٹِپٕلاے. 2 × 3 = 6 سو یہِ آسہِ برابر 3 + 2 = 5 / 6 یِتھ پٲٹھۍ چھِ أسۍ کران ایڈِشن کٕمن اگر اسہِ آسن زٕ ڈِفرنٹ فریکشنٕز یِمن ڈِنامنیٹر آسن نہٕ ایٖکول کِہینۍ تہِ. وۄنۍ وٕچھو أسۍ یُس اسہِ اورٕ چھِ أسۍ دِتھ تُہنٛزِ بُک پٮ۪ٹھ page 56 پٮ۪ٹھ اسہِ چھُ اورٕ 3 فریکشن دِتھ. ییٚلہِ فریکشنن اگر اسہِ 2 فریکشنٕز یا مور دین 2 فریکشنٕز آسن تِمن آسہِ ڈِنامنیٹر سیم أسۍ چھِ نِوان یِمو بدلہٕ اکھ ڈِنامنیٹر. سو یِمو ترٛیو 8 بدلہٕ نِمو أسۍ 1 + 8 نیوٗمریٹن گژھِ پانہٕ ؤنۍ ایڈ. 1 + 3 + 4 سُہ گوٚو برابر 4, 5, 6, 7 & 8 یہِ بَنہِ 8/8. سو یِتھَے پٲٹھۍ چھِ اَسہِ پاٹ بی یَس منٛز چھِ اَسہِ اَتہِ تہِ چھِ اَسہِ 3 فریکشن دِتھ مگر دۄن فریکشنن چھِ سیم ڈِنامنیٹر تہٕ أکِس چھِنہٕ سیم ڈِنامنیٹر. اَتہِ کیٛاہ کَرو أسۍ؟ گۄڈٕ کَرو أسۍ یِمن دۄن پانہٕ ؤنۍ ایڈ. 1/8 + 3/8 یہِ تھاوُن أسۍ برٛیکٹہِ نِش نٮ۪بر. 1/2 سو یہِ بَنہِ برابر. یعنی ییٚتہِ کیٛاہ کَرو أسۍ؟ گۄڈٕ کَرو أسۍ پانہٕ ؤنۍ تِمن فریکشنن ایڈ یِمن ڈِنامنیٹر چھِ سیم. یِم تھاوہوکھ أسۍ برٛیکٹَس منٛز. یہِ بَنہِ برابر. دۄیو 8 بدلن نِمو أسۍ 1/8 + 3 + 1 = 4 + 1/2 چھِ یِتھَے پٲٹھۍ. ییٚتہِ چھِنہٕ اَسہِ وٕنہِ تہِ باسان اَسہِ یِمن ڈِنامنیٹر سیم کینٛہہ مگر اگر أسۍ یی چھِ فریکشن کَرُن سِمپلِفاے. 4 × 1 = 4 / 4 × 2 = 8 یعنی اَتھ دِمو أسۍ کَرو أسۍ ڈِوایڈ کُنہِ کامَن نمبرٕ سۭتۍ نیوٗمریٹرس تہِ ڈِنامنیٹرس تہِ. یہِ بَنیٛو 1/2 + 1/2 1/2 + 1/2 = 2/2 = 1 یعنی یِتھ پٲٹھۍ چھِ أسۍ کَران فریکشنن ایڈ. انشاء اللہ کرو أسۍ کنٹِنیوٗ ایڈِشن آف فریکشنٕز اِن اَوَر نیکسٹ لیکچر. ٹِل دین خُدا حافِظ.